کوٚتَن وٲژ أسۍ؟ وَنان، فَإِنْ خَافَ الرِّيَاءَ وَرَّى بِعُذْرٍ آخَرَ۔ اگر أمِس ریہُک خوف آسہِ، یہِ کَرِ تیٚلہِ توریہ۔ یہِ کَرِ تیٚلہِ توریہ، یعنی یہِ وَنٮ۪س، مےٚ چھُ پرہیز۔ مثال کے طور پر چھُنہ پرہیز کٔمۍ چھُس تھوٚومُت؟ اللہ تعالیٰ ہن۔ ٹھیٖک چھا؟ گوٚو أمِس پَزِ یِہوٚے، یعنی زیادٕ کوٗشِش پَزِ أمِس کیٛاہ کَرُن؟ یِہوٚے وَنُن، إِنِّي صَائِمٌ۔ وَنان اَتھ مُتعلِق چھِ اَکھ رِوایت، یُس شیخ صالح چھُ کَران ذِکِر، وَنان یہِ ہسا چھِ مُصنف ابن ابی شیبہَس منٛز، وَنان ثابت البنانی چھُ کَران بیان، وَنان، انس ابن مالکَس نِش ہسا آو اَننہٕ کھٮ۪ن۔ وَنان انس ابن مالک صٲبَن ووٚن مےٚ، ووٚنُن، وَلہٕ کھےٚ۔ وَنان مےٚ ووٚنمَس، ووٚنُس، لا أطعم، بہٕ کھٮ۪مہٕ نہٕ کِہیٖنۍ تہِ۔ وَنان، فقال لا تقل لا أطعم، قل إني صائم۔ وَنان، بہٕ چھُس روزدَر، یعنی سُنت پٮ۪ٹھ عمل۔ رسول اللہ صلی اللہ علیہ وسلم فرموو، یہِ ؤنِو، ژٕ کیٛازِ وَنَکھ بہٕ کھٮ۪مہٕ نہٕ؟ آوا سَمٕجھ؟ گوٚو، یہِ چھُ أکِس اِنسانَس تھاوُن خیال۔ دوٚیِم کیٛاہ چھُ؟ دوٚیِم کیٛاہ فرمووُکھ؟ دوٚیِم چھُ اَتھ منٛز، سُہ چھُ آمُت بیٛاکھ کہِ یہِ کَرِ أمِس خٲطرٕ دُعا۔ یعنی رسول اللہ صلی اللہ علیہ وسلم فرموو، إذا دعي أحدكم فليجب، ییٚلہِ کٲنٛسہِ دعوت یی کرنہٕ، سُہ کیٛاہ کٔرِن؟ اجابت۔ فإن كان صائما فليصل، اگر سُہ روزدار آسہِ، سُہ کیٛاہ کٔرِن؟ سُہ کٔرِن، اَتٮ۪ن چھُ آمُت فليصل، فليصل گوٚو دُعا کَرُن، فليصل گوٚو نٮ۪ماز پَرُن۔ وإن كان مفطرا فليطعم، اگر نہٕ روزدار آسہِ، تیٚلہِ کیٛاہ؟ تیٚلہِ کھیٚیہِ۔ وَنان فليصل، اَتھ منٛز چھُ اختلاف۔ اَکھ چھُ اَتھ منٛز قول کہِ یہِ کَرِ دُعا، وَنٮ۪س رۄب کٔرِنو برکت یا باقٕے، لیکِن بیٛاکھ مطلب چھُ یہِ پَرِ اَتہِ نٮ۪ماز۔ اَسہِ کَریو پَتھ کُن یہِ ذِکِر کہِ زٕ رکعت نٮ۪ماز ہیٚکہِ اَتہِ پٔرِتھ۔ آوا سَمٕجھ؟ گوٚو، یہِ چھُ اَتٮ۪ن تھاوُن خیال۔ اچھا، وۄنۍ کیٛاہ کَرِ یہِ کٲم؟ اگر وۄنۍ یہِ اور گوٚو، یہِ اوس نفلی روزٕ، یہِ پھٕٹراویا روزٕ کِنہٕ نہ؟ ؤنِو حظ، یہِ پھٕٹراویا روزٕ کِنہٕ کِہیٖنۍ؟ أمِس چھُ وٕچھُن مصلحت کَتھ منٛز چھِ۔ مصلحت کَتھ منٛز چھِ؟ اَتھ منٛز، یعنی اگر أمِس باسہِ أمِس ہا گژھِ زیادٕ مُشکِل، مےٚ آسہٕ اَکہِ دۄہ شوال چہِ روزٕ، کیٛاہ آسہٕ؟ مےٚ ووٚن بہٕ تھاوٕ، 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 ژور دۄہ ٲسۍ مےٚ تھٲومٕتۍ۔ وۄنۍ ٲسۍ زٕ دۄہ ٲسۍ وۄنۍ بقایات، یعنی شوالَس تہِ ٲسۍ زٕ دۄہ بقایات تہٕ مےٚ تہِ ٲسۍ روزان کٔژ دۄہ بقایات؟ زٕ۔ تہٕ وۄنۍ کٔر أکۍ دعوت، ووٚنُن، ہے، آز چھو دعوت سانہِ۔ مےٚ ووٚنمَس، ہے، بہٕ ہا چھُس روزدَر تہٕ ووٚنُن، ہے، نہ، تہِ چَلہِ نہٕ کینٛہہ۔ تٔمۍ تھوٚو کالَے ؤنِتھ گۄڈٕ یہِ۔ بہٕ گوس وۄنۍ تور تہٕ مےٚ ووٚن، وۄنۍ گژھٕ بہٕ تور۔ تٔمۍ نَے مون نہٕ تَتہِ کِہیٖنۍ۔ مطلب، مےٚ پھٕٹروو پوٚتُس دۄہ۔ کیٛاہ کَرٕ ہا؟ مےٚ ٲس پَتہ کہِ أمِس ہا گژھِ مُشکِل۔ چھےٚ کُنہِ ساتہٕ گژھان، ہُہ اوس نفلی روزٕ۔ اللہ تعالیٰ دی تہٕ ہُتھ پوٚتُس أمِس واریاہ زیادٕ اجر۔ آوا سَمٕجھ؟ اَمیُک چھُ خیال تھاوُن۔ بیٚیہِ ییٚلہِ سیُن ویُن تہِ اَتہِ آسہِ اَصٕل۔ نفلی روزن، اَتھ منٛز کیٛاہ پَرواے؟ اَتھ منٛز چھُنہٕ کانٛہہ حرج۔ اَتھ منٛز چھُنہٕ أسۍ وَنان أمِس ژٕ گوٚو گۄناہ گار۔ گوٚو أمِس دِل گوٚو أمِس مٲیِل، یعنی وۄنۍ چھُ أمِس پَنُن، بیٚیہِ چھُ أمِس وٕچھُن کہِ اَتھ منٛز چھُ۔ اچھا، ترٛیٚیِم کیٛاہ چھُ؟ ما يقوله إذا أفطر۔ ییٚلہِ روزدار کَرِ نا افطار، سُہ کیٛاہ وَنہِ؟ ییٚلہِ روزدار افطار کَرِ، سُہ کیٛاہ وَنہِ؟ یہِ چھُ وۄنۍ ترٛیٚیِم ادب۔ وٕچھِو، اَتٮ۪ن چھُ کَران شیخ صالح ذِکِر، وَنان چھُ، یعنی اَکھ چیٖز چھُ، اگر أمۍ کٲنٛسہِ ہِنٛدِ گَرِ افطار کوٚر، تیٚلہِ چھُ تٔمۍ سٕنٛدِ خٲطرٕ أمِس کیٛاہ کَرُن؟ دُعا۔ سُہ دُعا کیٛاہ چھُ؟ أفطر عندكم الصائمون۔ تۄہہِ نِش کٔرِن کَم؟ یعنی روزدَر کٔرِن ہمیشہِ تۄہہِ نِش افطار۔ یعنی مطلب، رۄب دیٖنو توفیٖق۔ وأكل طعامكم الأبرار، تُہُنٛد کھٮ۪ن کھیٚیِن ہمیشہِ نیکوکار۔ وصلت عليكم الملائكة، ملائک پٔرِن تۄہہِ پٮ۪ٹھ صلات، رحمت تہٕ مغفرتُک دُعا کٔرِنو فرشتہٕ۔ یہِ چھُ کَرُن أمۍ سٕنٛدِ خٲطرٕ۔ کیٛازِ یہِ چھُنہ سہل؟ أفطر عندكم الصائمون، تۄہہِ نِش کھیٚیِن، یعنی روزدَر ٲسِن تۄہہِ نِش کیٛاہ کَران؟ افطار کَران۔ بیٚیہِ وأكل طعامكم الأبرار، نیکوکار کھیٚیِن ٲسِن تُہُنٛد، یعنی کھٮ۪ن کھٮ۪وان۔ پَتہٕ وصلت عليكم الملائكة، فرشتہٕ پٔرِن تۄہہِ پٮ۪ٹھ صلات، مغفرت تہٕ بیٚیہِ رحمتُک دُعا۔ چھُنہ یہِ دُعا چھُ کَرُن تٔمۍ سٕنٛدِ خٲطرٕ۔ دوٚیِم گوٚو، وۄنۍ یُس روزدَر پانہٕ آسہِ، تٔمِس کیٛاہ چھُ کَرُن؟ اَکھ چھُ عموٗمی دُعا۔ عموٗمی دُعا گوٚو، روزدَرَس چھُ آسان دۄہَس یُتھُے یہِ دُعا کَرِ، أمِس چھُ اَکھ دُعا قبوٗل گژھان۔ أمۍ سُنٛد روزدَر سُنٛد دُعا چھُ قبوٗل۔ أکِس رِوایتَس منٛز چھُ آمُت افطار وِزِ۔ ٹھیٖک چھا؟ گوٚو اس لیے سُہ گوٚو عموٗمی دُعا، افطار برونٛٹھ تہِ تہٕ افطار پَتہٕ تہِ کَرِ یہِ دُعا۔ عِندَ تہِ چھُ آمُت، ہاں، گوٚو تَمہِ ساتہٕ تہِ ہیٚکہِ کٔرِتھ۔ بیٛاکھ گوٚو پَتہٕ خاص دُعا، یُس أمِس بیٚیہِ کانٛہہ دُعا پَرُن چھُ۔ اَکھ گوٚو یُتھُے یہِ ترٛیش چیٚیہِ، کیٛاہ پَرِ؟ بسم اللہ۔ چھُنہ کھٮ۪ن چٮ۪ن وِزِ کیٛاہ چھُ کَران؟ بسم اللہ۔ اَمہِ پَتہٕ چھُ کَران وۄنۍ ذِکِر، یِم اَسہِ دُعا پَتہ چھِ۔ وَنان چھُ، وهو ما روي عنه عليه السلام أنه كان يقول إذا أفطر: ذهب الظمأ وابتلت العروق وثبت الأجر إن شاء الله۔ ذهب الظمأ، ترٛیش ہسا ژٔج، وابتلت العروق، رگہٕ گٔیہِ تر، وثبت الأجر إن شاء الله، اجر گوٚو ثابت إن شاء الله۔ سمجھ چھا یِوان؟ یہِ چھا پَرُن افطار، یعنی کھٮ۪نہٕ برونٛٹھ کِنہٕ کھٮ۪نہٕ پَتہٕ؟ کیٛازِ؟ تُہۍ ؤنِو یہِ ترٛیش ژٔج۔ تُہۍ ؤنِو کیٛاہ؟ ٹھیٖک چھُ، ترٛیش ژٔج، ٹھیٖک گوٚو اَکھ۔ بیٚیہِ رَگہٕ گٔے تَر، تِم تہِ گٔے ترٛیش چٮ۪نہٕ پَتہٕ۔ لیکِن ثبت الأجر إن شاء الله، اجر گوٚو ثابت۔ سُہ کر گژھِ؟ سُہ ما گوٚو وُنہِ؟ مطلب، سُہ کر میلہِ اَسہِ پوٚتُس اجر اَمیُک؟ لیکن ثابت گوٚو۔ لیکن دوٚیِم جماعت یِم وَنان، یعنی کینٛہہ علماء وَنان، گۄڈَے پٔرِن سا یہِ۔ کیٛازِ؟ یہِ چھُ اَتٮ۪ن وَنان، اُمید ہسا چھےٚ مےٚ، رَگہٕ گژھن وٕنی تَر، یِتھَے پٲٹھۍ ترٛیش ہسا ژَلہِ۔ آوا سَمٕجھ؟ گوٚو، لیکن أسۍ چھِ پَران زیادٕ بہتر چھُ کہِ کَمہِ ساتہٕ؟ افطار کٔرِتھ یُتھُے گۄڈٕ پَرِ بسم اللہ، چیٚیہِ اوٚڑ دام، پَتہٕ وَنہِ یہِ چیٖز۔ یِہوٚے چھُ صحیح، یِہوٚے چھُ صحیح۔ باقٕے یِم تہِ رِوایتہٕ آمژٕ چھِ، تِم چھِنہٕ ثٲبِت۔ اَمہِ پَتہٕ، وروي أيضا أنه كان يقول: اللهم لك صمت وعلى رزقك أفطرت۔ یہِ چھَنہٕ صحیح کِہیٖنۍ تہِ۔ وفي حديث آخر: الحمد لله الذي أعانني فصمت ورزقني فأفطرت۔ تٔمِس اللہ تعالیٰ ہَس کُن حمد، ییٚمۍ مےٚ مدد کوٚر تہٕ مےٚ تھٲے روزٕ، بیٚیہِ دیُتنم کھٮ۪ن تہٕ مےٚ کوٚر افطار۔ یہِ تہِ چھُنہٕ صحیح، صحیح چھُ ہُے: ذهب الظمأ وابتلت العروق وثبت الأجر إن شاء الله۔ آوا سمجھ؟ گوٚو، یہِ کٔژِم ادب اوس؟ ترٛیٚیِم ادب۔ اَمہِ پتہٕ چھُ ژوٗرِم، سُہ گوٚو ما یفطر علیہ، ما یفطر علیہ تہِ، یعنی کتھ پٮ۪ٹھ یی افطار کرنہٕ، افطار کتھ پٮ۪ٹھ کرِ، یعنی کُس چیٖز کھیٚیہِ۔ وهو رطب أو تمر أو ماء، یتھ گٔے أدرِ کھٔزٕر کھیٚنۍ، نتہٕ گٔے خۄشِک کھٔزٕر کھیٚنۍ، نتہٕ گٔے کیٛاہ چیٚنۍ؟ ترٛیش چیٚنۍ۔ لأنه روي عنه عليه السلام أنه كان يفطر قبل أن يصلي۔ نبی صلی اللہ علیہ وسلم ٲسۍ نمازِ برونٛٹھ کیٛاہ کران؟ افطار۔ على رطبات، کمن پٮ۪ٹھ؟ أدرٮ۪ن کھٔزرن پٮ۪ٹھ۔ فإن لم يكن فتمرات، اگر نہٕ أدرِ آسان تیٚلہِ کیٛاہ؟ ہوٚکھۍ۔ فإن لم يكن حسوات من ماء، اگر نہٕ تہِ تہِ آسہِ ہا تیٚلہِ کیٛاہ ٲسۍ کران؟ تیٚلہِ ٲسۍ ترٛیشہِ منٛز کینٛہہ دام، حسوات من ماء، ترٛیشہِ منٛز کینٛہہ دام ٲسۍ تیٚلہِ چٮ۪وان۔ وقال عليه السلام: إذا كان أحدكم صائما فليفطر على التمر، فإن لم يجد فعلى الماء، فإن الماء طهور۔ یعنی دوٚیمِس حدیث منٛز چھُ آمُت، اگر ہسا تۄہہِ منٛز کانٛہہ روزدار آسہِ، سُہ کٔرِن افطار کھٔزرن پٮ۪ٹھ، اَتہِ تمر سیوٚدُے۔ اگر نہٕ کھٔزٕر لبہِ، تیٚلہِ کیٛاہ کرِ؟ آبس پٮ۪ٹھ، یعنی آب چیٚیِن، فإن الماء طهور، آب ہسا چھُ پاک کرن وول۔ آوا سمجھ؟ شیخ صالح چھُ ونان، یِہوٚے حدیث چھُ زیادٕ صحیح۔ اگر أسۍ ہُہ حدیث تہِ صحیح مانو، حسن سند چھِ تَتھ وَنان شعیب الارناؤط صٲب، گوٚو أدرِ کھٔزٕر یِم آسان چھِ، ٹھیٖک چھا؟ تَر یِم آسان چھِ، تہٕ پَتہٕ گٔے تَمہِ پَتہٕ کیٛاہ؟ ہوٚکھۍ کھٔزٕر۔ تَمہِ پَتہٕ کیٛاہ چھُ؟ تَمہِ پَتہٕ چھُ، یعنی اَتھ منٛز چھَنہٕ کانٛہہ أدرٮ۪ن چھِ فضیٖلت یا باقٕے، بلکہِ یہِ چھُ یِتھَے پٲٹھۍ أتھۍ ترتیٖبَس منٛز چھُ آمُت، اگر أسۍ سُہ حدیث حسن درجُک مانون، ٹھیٖک چھا؟ دوٚیِم چیٖز چھُ وَنان شیخ صالح، وَنان چھُ، فإن الماء طهور، وَنان ییٚتٮ۪ن ہسا چھُ اَکھ نُقطہٕ، آب یِتھ پٲٹھۍ طہوٗر چھُنہ، یہِ چھُ ظٲہِرَس تہِ کران پاک، آب چھُ کیٛاہ کران؟ باطنَس تہِ پاک۔ آب سۭتۍ چھِ بٲطِنی پٲکی تہِ أکِس اِنسانَس حٲصِل۔ کیٛازِ اَتٮ۪ن ووٚن چٮ۪نہٕ وِزِ ووٚن رسول اللہ صلی اللہ علیہ وسلم، فإن الماء طهور۔ آوا سمجھ؟ گوٚو، یہِ چھُ بیٛاکھ اَتھ مُتعلِق تھاوُن یاد۔ أڑۍ چھِ وَنان، وۄنۍ چھُ نوٗنَس پٮ۪ٹھ گژھِ تیٚلہِ افطار کَرُن۔ سُہ چھُنہٕ آمُت کُنہِ جایہِ۔ ٹھیٖک چھا؟ سُہ چھُ کینٛہَن جماعتَن منٛز، سُہ چھُنہٕ صحیح۔ أڑۍ چھِ وَنان، وۄنۍ چھِ اگر نہٕ کِہیٖنۍ آسہِ، تیٚلہِ دیٖزیو یَتھ ژٕ افطار وِزِ۔ چھُنہ گاڑِ منٛز آسان کینٛہہ، أمِس چھُنہٕ کِہیٖنۍ۔ پَتہٕ کیٛاہ گژھِ؟ یعنی افطار گوٚو أمِس۔ افطار گوٚو، تۄہہِ چھُو بوٗزمُت یہِ؟ نٮ۪ٹ گژھِ ژٕ یعنی مِلیو نہٕ أمِس کِہیٖنۍ، سیوٚدُے کَتھا، أمِس گوٚو افطار، پَتہٕ یُتھُے یہِ واتہِ، پَتہٕ أمِس کانٛہہ مِلہِ تہٕ یا گاڑِ منٛز وَسہِ بۄن کھیٚیہِ، مگر یہِ ژٕ چھُنہٕ پَتہ کینٛہہ یہِ کَتہِ چھُ آمُت۔ الخامس والسادس، وَنان پوٗنٛژِم تہٕ شیٚیِم ادب، تعجیل الفطر و تأخیر السحور۔ فطر، افطارَس منٛز جلدی تہٕ سحری منٛز کیٛاہ کَرٕنۍ؟ تأخیر۔ تعجیل مطلب کیٛاہ گوٚو؟ یُتھُے آفتاب لوٚش تہٕ تیُتھُے کَرُن۔ تعجیل مطلب گوٚو نہٕ 1 مِنَٹ برونٛٹھٕے، کٲشِرۍ چھِنہ وَنان 2 مِنَٹ برونٛٹھٕے گژھِ کَرُن۔ نہ، نہ، 2 مِنَٹ برونٛٹھ نہٕ۔ اہل الحدیث یَتھ ٹایمَس پٮ۪ٹھ چھِنہ افطار کَران سُے۔ یُس پوٚتُس احناف کَران چھِ، تِم چھِ تھوڑا احتیاطٕکۍ 1-2 مِنَٹ تھاوان۔ ٹھیٖک چھا؟ تِم چھِ تھاوان احتیاط، وَنان خبر ووتھا بۄن کِنہٕ، ووتھا بۄن کِنہٕ کِہیٖنۍ۔ لیکن صحیح چھُ کہِ یہِ ووٚتھ، أچھو نِش گوٚو اوجل، تہٕ أمِس چھُ افطار أتھۍ سۭتۍ کَرُن۔ ٹھیٖک چھا؟ بلکہِ یِم چھِ پانہٕ وَنان، یہِ ہسا چھُ احتیاط۔ یِتھَے پٲٹھۍ سحری چھِ تِم کَران 1-2 مِنَٹ کیٛاہ؟ برونٛٹھٕے بنٛد، وَنان خبر کھوٚتمُت ما آسہِ، طلوع فجر ما آسہِ گوٚمُت۔ بہرحال، سُہ چھُ احتیاطَس چھُنہٕ کانٛہہ حد کِہیٖنۍ، کانٛہہ تھٲیتَن پَتہٕ اوٚڑ اوٚڑ گٲنٛٹہٕ تہِ احتیاط، تَتھ سۭتۍ چھُنہٕ اَسہِ مسلہٕ۔ مسلہٕ چھُ مگر تعجیل، یُتھُے أمۍ وُچھ، بیٚیہِ چھُ أچھَن، یُتھُے یہِ لوٚژھ۔ بلکہِ تۄہہِ چھِ پَتہ اَکھ راے چھِ اَتھ مُتعلِق کہِ یعنی اگر کانٛہہ ویلی چھِ، وادی چھِ، یِمَن چھِ أنٛدۍ أنٛدۍ تھوڑا تھزر تھزر۔ أزِکۍ یِم اِکوِپمٮ۪نٛٹٕس آسَن نہٕ، یِمَن کَر باسہِ آفتاب لوٚژھ؟ ییٚلہِ یہِ آفتاب ہُمہِ پہاڑ بۄن کُن وَسہِ۔ حالانکہِ یہِ مَتہٕ ٲسۍتَن پَتہٕ ہورایزَن بۄن کُن ووتمُت، مگر یِمَن نزدیٖک کیٛاہ گوٚو یہِ؟ ووٚتھ نا؟ یُس وۄنۍ تھزرَس آسہِ پہاڑَس پٮ۪ٹھ، تٔمِس باسہِ وٕنہِ تہِ یہِ آفتاب نوٚنُے۔ گوٚو تٔمِس چھُ کیٛاہ کَرُن؟ تٔمِس چھُنہٕ کَرُن۔ مٲنۍتو اِشبَر چھُنہ، اِشبَر چھُ ہیٚرمہِ سایڈٕ پہاڑ۔ اگر کانٛہہ پہاڑَس ہیٚرِ کَنۍ آسہِ، اگر أچھی یوت آسو وٕچھان، أچھی سۭتۍ یوت آسو وٕچھان، أسۍ وٕچھو بۄنہٕ کَنۍ کہِ یہِ ووٚتھ۔ تٔمِس یی تھوڑا 1 مِنٹ تام بوزنہٕ وٕنہِ تہِ آفتابٕچ أڑہن۔ یۄس نہ سُہ کَرِ اَسہِ پَتہٕ، حالانکہِ اِشبرسٕے منٛز چھُ روزان دۄنوَے، سُہ کَرِ اَسہِ پَتہٕ افطار۔ تۄہہِ سمجھ یِوان؟ گوٚو اس لیے تعجیل چھُ مطلب ییٚلہِ آفتاب لوسہِ، آفتابٕچ یۄس یہِ آسان چھُنہ یہِ گول، یُتھُے اَمِچ ہیٚرِم دٔنٛدٕر تہِ بۄن گژھِ، اَمے ساتہٕ چھُ کَرُن۔ گوٚو تعجیل الفطر، افطارَس منٛز کیٛاہ کَرٕنۍ؟ وتأخير السحور، سحری منٛز چھُ کَرُن تاخیر۔ تاخیر مطلب، طلوع فجر چھُنہ گژھان، اَمہِ ساتہٕ چھِ سحری گژھان بنٛد، أتھۍ وقتَس قریب قریب۔ یِتھَے نَتہٕ 12 بجہِ روزٕے کھٮ۪تھ کھٮ۪ن۔ نہ، یہِ کیٛاہ چھُ کَرُن؟ مؤخر، یعنی سحری ختم گژھنَس قریب قریب چھُ أمِس کھیوٚن۔ کُس؟ بہٕ چھُس وَنان تی، یہِ ووٚن مےٚ ہُہ الزامن، یعنی احتیاط ییٚمِس یوٗتاہ خۄش گژھِ سُہ کٔرۍتن۔ ٹھیٖک چھا؟ کانٛہہ وَنہِ خبر تٔمِس باسہِ سمندرس منٛز تہِ بہٕ چھُس خۄشکٕے، تٔمِس کیٛاہ کَرو؟ حالانکہِ احتیاط کیٛاہ چھُ؟ سُہ چھُ اَسہِ رسول اللہ صلی اللہ علیہ وسلمو رہنمٲیی کٔرمٕژ کہِ کیٛاہ چھُ۔ یعنی پَتہٕ وَنہِ کانٛہہ بہٕ ہسا چھُس احتیاط کران، أسۍ وَنوس تیٚلہِ، تیٚلہِ چھُنہٕ کانٛہہ، ژٕ چھُکھ کران 3 مِنٹ، بیٛاکھ کَرِ کیٛاہ؟ 10 مِنٹ، سُے چھُ مسلہٕ۔ ہُہ چھُنہٕ أسۍ وَنان، أسۍ چھِنہٕ اَتھ دِوان اِجازت۔ اچھا، لقوله صلی اللہ علیہ وسلم، "تسحروا فإن في السحور بركة۔" کیٛازِ رسول اللہ صلی اللہ علیہ وسلم فرمو، سحری کھیٚیِو، کیٛازِ سحری منٛز ہسا چھو برکت۔ اَتھ منٛز چھو برکت۔ یعنی فإن في السحور تہِ ہٮ۪کو پٔرِتھ، فإن في السحور، یہِ پَریو اَسہِ یہِ حدیث۔ سحور ییٚلہِ أسۍ پَرو، تیٚلہِ گوٚو سحری کھٮ۪نَس منٛز، یعنی اَتھ ایکشن، اَتھ عملہِ منٛز۔ دوٚیِم گوٚو سحور اگر پَرو، سحری ہِنٛدِس کھٮ۪نَس منٛز۔ گوٚو ظٲہری برکت۔ سحور اگر پَرو، تیٚلہِ چھِ آخرتَس منٛز تہِ أمِس مِلہِ اجر اَتھ پٮ۪ٹھ۔ سحور اگر پَرو، تیٚلہِ چھِ أمِس ظٲہری برکت تہِ گژھان، تقویت أمِس مِلان۔ تَوَے چھُ آمُت وَننہٕ مؤخر کٔرِو سا۔ ٹھیٖک چھا؟ سُہ کَرِ یہِ برونٛٹھ کُن ذِکِر۔ وقال علیہ السلام، "لا يزال الناس بخير ما عجلوا الفطر۔" لُکھ روزن خٲرس پٮ۪ٹھ، ییٖتِس کالس تِم افطارس منٛز کیٛاہ آسن کران؟ جلدی آسن کران۔ گوٚو یۄس تہِ جماعت افطارس منٛز یوٗتاہ ژیر آسہِ کران، تیوٗتاہ گژھن تِم خٲرٕ نِش کیٛاہ؟ دوٗر۔ یوٗتاہ أسۍ قیامتس قریب قریب واتان چھِ، تیوٗتاہ چھِ افطارس منٛز کیٛاہ گژھان؟ چھُنہ گژھان؟ گوٚو اس لیے یہِ تہِ چھُ اتھ منٛز اکھ۔ وقال علیہ، تۄہہِ آو سمجھ؟ وقال علیہ الصلاة والسلام، قال اللہ عز وجل، "احب عبادی الی اعجلهم فطرا۔" میانیو بندو منٛز ہسا یِم ساروی کھۄتہٕ ٹٲٹھۍ چھِ مےٚ، تِم ہسا گٔے تِم یِم افطارس منٛز جلدی آسن کران۔ جلدی مطلب ووٚن مےٚ، ہاں، آفتاب لوسہِ تہٕ سۭتی۔ جلدی نہٕ، آفتاب لوسنٲے نہٕ کِہیٖنۍ تہِ۔ گوٚو، یہِ تہِ چھِ تقویت لبان، مجموعی طور پر چھِ یہِ، نتہٕ چھِ اَمِچ سند ضعیف، لیکن وَنان، یہِ حظ یہِ شعیب الارناؤط صٲب وَنان چھُ، یعنی یقوی بها، للحدیث شواہد بمعناه یقوی بها، اَمہِ ذٔریعہٕ ہسا چھِ تقویت لبان۔ اچھا، وقال علیہ السلام، "لا يزال الدين ظاهرا"، دیٖن روزِ تیٖتِس کالس ظاہر، قائم، "ما عجل الناس الفطر"، ییٖتِس کالس لُکھ آسن افطارس منٛز جلدی کران، "لأن اليهود والنصارى يؤخرون"، کیازِ یہود تہٕ نصارا چھِ تاخیر کران۔ ٹھیٖک چھا؟ گوٚو اتھ منٛز چھِ یہود و نصاراہن ہٕنٛز مخالفت، یہِ چھِ صحیح سند۔ قال عمر بن میمون، "كان أصحاب محمد صلى الله عليه وسلم أعجل الناس إفطارا وأبطأهم سحورا۔" وَنان، نبی صلی اللہ علیہ وسلم ہٕنٛدۍ صحابہ ہسا ٲسۍ افطار کرنس منٛز ساروی کھۄتہٕ جلدی کرن وٲلۍ تہٕ سحری کھٮ۪نس منٛز کیٛاہ؟ ساروی کھۄتہٕ مؤخر کرن وٲلۍ، یعنی ٲخری وقتس منٛز ٲسۍ تِم سحری کھٮ۪وان۔ ٹھیٖک چھا؟ سحوراً، ہاں، سیٖنس پٮ۪ٹھ چھُ پیش، سحوراً، سحوراً چھُنہٕ یہِ، سحوراً۔ اچھا، وإنما أخر السحور ليتقوى به على الصوم۔ وَنان، اچھا، اَتھ منٛز کیٛاہ چھُ لیکھِتھ؟ وإنما أخر السحور ليتقوى به، اَتٮ۪ن لیکھزیو يتقوى به على الصوم۔ وَنان، اکھ، یہِ روزدر یُس آسہِ، سُہ کیٛازِ کرِ مؤخر سحری کھیوٚن؟ تاکہِ سُہ لبہِ تقویت روزن پٮ۪ٹھ۔ اگر سُہ 12 بجہِ کھیٚیہِ، رٲژ سٕنٛدِ 12 بجہِ کھیٚیہِ، تٔمِس کۭژاہ بۄچھِ لگہِ دۄہس؟ اگر سُہ وۄنۍ ٲخری وقتس منٛز کھیٚیہِ، تَمہِ سۭتۍ کیٛاہ مِلہِ تٔمِس روزن پٮ۪ٹھ؟ تقویت۔ اکھ گوٚو سُنتس پٮ۪ٹھ عمل، یہوٗد و نصاراہن مخالفت، خٲر گژھان چھُس بیٚیہِ حٲصِل، ہاں؟ تہٕ سُہ فٲیدٕ گوٚو أتھۍ، بیٚیہِ چھِ أمِس تقویت تہِ مِلان۔ كي لا يجهده الصوم، تاکہِ أمِس ترٛایہِ نہٕ روزٕ کَتھ منٛز؟ مشقتس منٛز۔ فتقعده عن كثير من الطاعات، ییٚلہِ أمِس بۄچھِ لگہِ، یہِ ہیٚکہِ نہٕ پتہٕ زیادٕ زیادٕ اطاعت کٔرِتھ کِہیٖنۍ، یہِ رُکایہِ أمِس، یہِ بیٚہنایہِ أمِس۔ وقد كان بين سحور رسول الله صلى الله عليه وسلم وبين صلاته قدر 50 آية۔ نبی صلی اللہ علیہ وسلم ہٕنٛدِس سحری کھٮ۪نس تہٕ بیٚیہِ فجر نمازِ درمیان ٲس 50 آیتہٕ۔ کۭژاہ آیتہٕ؟ 50 آیتہٕ۔ یعنی یُتھُے سحری کھٮ۪ہن تِم، سحری مۄکلاوہن، پتہٕ سحری مۄکلاوُن مطلب کیٛاہ گوٚژھ؟ اذان ٲس گژھان، تَمہِ پتہٕ ییٖتِس کالس اکھ نفر 50 آیتہٕ پرِ ہا، تِژٕے اوس نٮ۪ماز، یعنی نٮ۪مازِ خٲطرٕ ٲسۍ کھڑا گژھان پوٚتُس۔ گوٚو تِم چھِ، یہِ چھُ وَنان لگ بگ 7-8 مِنٹ۔ پٔتمہِ لَٹہِ کوٗتاہ کَریو اَسہِ ذِکِر؟ أسۍ پَرو، ہاں، یُتھُے 8 مِنٹ، 8-9 مِنٹ چھِ یِم گژھان۔ گوٚو تیُتُے اوس آسان سحری ہِنٛدِس وقتَس تہٕ بیٚیہِ کَتھ؟ نٮ۪مازِ ہِنٛدِس وقتَس، یعنی یہِ ٹایم۔ گوٚو سحری ٲسۍ نہٕ سُلے کھٮ۪وان، بلکہِ ٲخری وقتَس منٛز۔ سَمجھ چھا یِوان؟ یہِ چھُ آمُت یَتھ منٛز حدیٖثَس منٛز۔ ٹھیٖک چھا؟ وإنما عجل الفطر، وَنان فطر کیٛازِ، افطار کیٛازِ کوٚرُکھ جلدی؟ لأن الجوع والعطش ربما ضر به، کیٛازِکہِ بۄچھِ تہٕ ترٛیش آسُن، ترٛیش لَگٕنۍ، وَنان یہِ چھُ کُنہِ ساتہٕ أمِس نۄقصان واتناوان اِنسانَس، ییٚلہِ بۄچھِ زیادٕ لَگٮ۪س، ہاں۔ فلا وجه إلى إيتال النفس لذلك۔ اس لیے کانٛہہ تہِ وجہ چھُنہٕ، کانٛہہ تہِ، یعنی، چھُنہٕ اَتھ ریٖزن کانٛہہ، یعنی اِمتال، ایٖتال چھُنہٕ کینٛہہ، یہِ کیٛاہ چھُ؟ اِمتال۔ إمتال النفس لذلك، یعنی اَمہِ خٲطرٕ پَتہٕ نفسَس کیٛاہ دیُن؟ یعنی دیر دِنہِ اَتھ، زورٕ پَتھ کَرُن، مؤخر کَرُن، اَتھ منٛز چھُنہٕ کانٛہہ تہِ، یعنی، پٔتھۍ کِنۍ ریٖزن۔ مع أنه لا قربة فيه، بیٚیہِ اَتھ سۭتۍ سۭتۍ اَتھ منٛز چھَنہٕ کانٛہہ قُربت تہِ۔ أسۍ وَنو أمِس چھُ ثواب مِلان، ہے بہٕ ہسا چھُس بیٚیہِ ہن پیاران، وٕچھِو مےٚ کوٗتاہ صبر چھُ، اَتھ چھُنہٕ ثواب تہِ مِلان کِہیٖنۍ تہِ۔ وقد رؤي بعض ظرفاء السلف، وَنان بعض اسلافو منٛز ٲسۍ تہِ کینٛہہ تِم چھِنہٕ آسان تِم مذاقی نفر، سُہ ہسا آو وٕچھنہٕ، يأكل في السوق، سُہ اوس بازرَس منٛز کھٮ۪وان۔ فقيل له في ذلك، ووٚنُس، "ژٕ کیٛازِ کھٮ۪وان بازرَس منٛز؟" فقال مطل الغني ظلم۔ تٔمۍ ووٚنُکھ یورٕ کیٛاہ، مطل الغنی، یہِ چھُ حدیث۔ فرمووُکھ کہِ یُس مالدار آسہِ، سُہ کَرِ، یعنی، سُہ آسہِ نہٕ أمِس، ییٚمِس سُہ پونٛسہٕ آسہِ داران، سُہ آسہِ نہٕ تٔمِس جلدی دِوان کِہیٖنۍ تہِ۔ وَنان، یہِ ہسا چھُ ظُلُم۔ یعنی مالدار نفر رُکایہِ پونٛسہٕ پنٛنِس قرض دارَس نِش، یہِ کیٛاہ چھُ؟ ظُلُم۔ أمِس ووٚنُکھ، "کھٮ۪ن کیٛازِ چھُکھ کھٮ۪وان بازرَس منٛز؟" مطلب کیٛاہ اوس أمِس؟ "مےٚ لٔج بۄچھِ، وۄنۍ کَتہِ واتناو بہٕ گَرٕ؟" یہِ گوٚو ظُلُم کَرُن پنٛنِس نفسَس سۭتۍ۔ آو سمجھ؟ یعنی یہِ چھُ ییٚتٮ۪ن وَنان، یہِ تہِ چھُ پنٛنِس نفسَس پٮ۪ٹھ کیٛاہ کَران؟ ظُلُم۔ أمِس ہے شریعتَن ووٚنمُت چھُ، ییٚلہِ آفتاب لوٚچھ تہٕ کَر افطار، أمِس کَتھ چھُ وۄنۍ پیارُن؟ اَتھ منٛز چھُنہٕ اجر تہِ، یہِ چھَنہٕ قُربت تہِ کِہیٖنۍ تہِ۔ لیکِن شیخ صالح چھُ وَنان، وَنان چھُ، یِم ہسا ظُرفا آسان چھِ، یِم نفر چھِ آسان، کیٛاہ وَنو مےٚ اوٚتام ناو؟ مسخر یا باقٕے اَمے قٕسمٕکۍ، یِمَن چھَنہٕ اتباع یِوان کرنہٕ، کیٛازِ بازرَس منٛز کھیوٚن کُنہِ ضروٗرت بغٲر، یہِ ہسا چھُ خوارم المروءہ منٛز، یہِ پَزِ نہٕ کھیوٚن کِہیٖنۍ تہِ، سوائے ییٚمہِ ساتہٕ ضروٗرت آسہِ، یہِ آسہِ کُنہِ جایہِ بازرَس منٛز، اَتہِ آسہِ نہٕ موقعہٕ بیٚہنَس کِہیٖنۍ، بۄچھِ آسہِ ہُپٲرۍ لٔجمٕژ، تَمہِ ساتہٕ کھیٚیہِ۔ لیکِن ہُتھ پٲٹھۍ پَزِ نہٕ أکِس اِنسانَس عادت بَناوُن۔ کانٛہہ وَنہِ، اسلافو منٛز چھِ أڑۍ اَمہِ قٕسمٕکۍ نفر ٲسمٕتۍ کَران، وَنان، یِمَن یی نہٕ اتباع کرنہٕ کِہیٖنۍ تہِ۔ آو سمجھ؟ کیٛازِ یِم بٔڑۍ بٔڑۍ ٲسمٕتۍ چھِ محدثیٖن، تِم ٲسۍ کیٛاہ کران؟ منع اَمہِ نِش۔ یہِ چھُ خوارم المروءہ منٛز۔ کیٛازِ کہِ وَنان، یعنی، اَتھ تہِ ٲسۍ کیٛاہ؟ یِم علماء الجرح و تعدیل، تِم ٲسۍ یہِ تہِ کران ذِکِر کہِ فلٲنۍ ہسا اوس بازرَس منٛز کھٮ۪وان۔ تۄہہِ سمجھ یِوان؟ گوٚو، یِم چھِ اَسہِ کَتھ مُتعلِق؟ روزن مُتعلِق آداب۔ اَمہِ پَتہٕ چھُ الفصل الرابع فيما يجتنب فيه۔ ژوٗرِم فصل چھُ کہِ کَمہِ نِش چھُ کیٛاہ کَرُن؟ اجتناب۔ پٔرِو کِنہٕ بیٚیہِ یُتُے؟ اِنشاء اللہ تعالیٰ نَیہِ ہفتہٕ وٕچھو باقٕے فصل، ترٛےٚ فصل وٕچھ اَسہِ۔ کیٛاہ کیٛاہ وٕچھ اَسہِ؟ گۄڈٕنیُک وٕچھ اَسہِ فی وجوبہ، دوٚیِم وٕچھ اَسہِ فضائل اَمِکۍ، ترٛیٚیِم وٕچھ اَسہِ فی آدابہ۔ آو سمجھ؟ وۄنۍ چھِ اَسہِ وٕچھُن ما یجتنب فیہ۔ وۄنۍ چھِ لۄکٕٹۍ لۄکٕٹۍ، یعنی کینٛہہ، یہِ مۄکلہِ۔ نَیہِ ہفتہٕ مۄکلاوو أسۍ اِنشاء اللہ تعالیٰ ژوٗرِم، پوٗنٛژِم، شیٚیِم، سٔتِم، اِنشاء اللہ۔ تہٕ پَتہٕ مۄکلاوو تَمہِ پَتہٕ ٲٹھِم، نٔیِم تہٕ 10ہِم، اِنشاء اللہ تعالیٰ۔ چھا ٹھیٖک؟ أقول هذا وأستغفر الله لي ولكم.